إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا آتنا خير دنيا وخير يوم الآخرة واصرف عنا شر دنيا وشر يوم الآخرة ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة ربنا إنك أنت الوهاب ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين ربنا آتنا خير دنيا وخير يوم الآخرة ربنا اصرف عنا شر دنيا وشر يوم الآخرة ربنا تقبل منا كما تقبلت من النبيين والصديقين والشهداء والصالحين ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم وبعد قال الله تعالى بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة إن في ذلك لآيات لقوم يتفكرون وقال النبي صلى الله عليه وسلم إذا تزوج العبد فقد استكمل نصف الدين فليتق الله فيما بقي اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبعد الله تعالى حنشاك عظيم دينك أسي عطا كرمت دين الإسلام يمشي عظمت ويمشي خصوصيات وارياش ییمہ ساتن وچان یہ دین ہر اعتبار مکمل دین اکس انسانس اتھ دینس اندر مکمل ضابطہ حیات میلان اللہ تعالیٰ ہن بے شمار مخلوقات پیدا کرمت اور ان سارن ہند خالق و مالک شکن اللہ تعالیٰ اور اس وچان یم ات اندر جاندار مخلوقات یمن جاندار مخلوقات ہز نسل کت پہ بڑان ات اللہ تعالیٰ ہن تھومت کن نت کن طریقہ میل فیمیل وابستگی پان و مذکر مونس سن پان و رلن حالانکہ اگر اس وچو یہ لکٹ کھت لکٹ کم کریل تم استن یمن اس ونو میو جات تم استن پوش تمن سارے لونگس من زند چیز یمن من میل فیمیل سسٹم تھومت اللہ تعالیٰ کہ میل فیمیلن ہند ملاپ ان سن یہ نسل
یہ چھ بڑان برونہ کن اور اس تی لونگ چھ اللہ تعالی ہن چھ تھومت موت تہ پتہ چھ یہ موت یہ ڈفرنٹ انسانس اندر چھ روح آسان امس روح نیران اور باقین چیزن اندر چھ باقی نظام باقی سسٹم کہ ہم ڈیڈ گسان ہم ختم گسان اس پاٹھ نو نو نسل یا دنیا اندر یوان مگر یہ مزن چھ خصوصی مخلوق سو گو انسان یہ انسان سند یہ نسل یہ کت پاٹھ چھ پھہلان ام خاطر چھ مشروع آمت قرار دن نکاح یہ اس موضوع ماہ رمضان برہ یتنس چلان واحان رتن واحان جمعان کر میں امی کی احکام بیان امی نکھک احکام اور یہ اخ اللہ تعالیٰ سن مہربانی یت امتس پہ کہ اللہ تعالیٰ سن گائڈنس اکس مسلمانس پریت کن ناحیس پہ ملان زندگی ہندس پریت کن شعبس اور پریت کن مرحلس پہ ملان اور ات مزن چھ اخ مرحل اکس انسانس خطر آسان سو گئی انسانس یہ نکہوک یہ معاملہ یہ نکاح کت پاٹھ گھس تائیں ات نکہ کے مسائل تاکہ حقیقی تم اہداف یم زن اخ نکاحس اندر چھ تم گسن حاصل امس مسلمانس صحیح طور یمو مزن اخ اہم ہدف چھ سو گو انسانس میلہ سکون انسانس میلہ قرار اوتامت چھ بے قرار آسان یہ انسان اوتام چھ ام سن سوچ ام سن نفس ام سن خیالات ان چھ کان ٹھکان آسان کہین ان چھ کان مرکز آسان کہین مگر نکاح پتہ چھ ان سارنی چیزن اک ڈنگ اخ ملان یہ کت پاٹھ یہ کر گھس امس حاصل امہ خاطر کت پہ کر مے وضاحت پتم جمعہن اندر بلکہ ابتدائی جمعہس اندر یس زن نکوک اصل ہدف چھ سکون حاصل کرن تسکین حاصل کرن یہ کت پاٹھ گھس یہ گو پتم جمعہن اندر بیان اور تات اندر کر مے یہ تہ بیان کہ نکاح ام ساتن ناکہ تہ منقوع آسی اہند صفات کی دی گھسہ آسن یعنی یہ جور اس بناون یہ جور کت گھس آسن یہ لڑکہ اور کور ام ساتن اس چنہون یہ کت گھس آسن ام سن صفات کم گھسن آسن یہ تہ کور مے پتھ کنت بیان اور یت مزن آو کہ ساروی کھت اہم چیز یت کن اس دھیان چھ دین اور لوک چھ دیوان تات کن دھیان کم سو گئی دین داری سو گو اخلاق ام سن بہیویر کت آس امس لڑکس سند یا امس لڑکی ہند اتھے پاٹھ کر مے پتھ کن بیان امہ نکہک فضائل تہ ات نکاحس کم فضائل چھ یہ گو پتھ کنت بیان اور یہ تہ گو بیان کہ پیغام نکاح کت پاٹھ آس دن ات پہ تہ گئی روشنی تمہ پتن گو نکہک شروط یت مزن اخ اہم شرط چھ سہ گو ولی ولی سن رضامندی اور کور ہنز رضامندی لڑکہ سن رضامندی یمن پہ گئی یہ سا یہ روشنی اور امہ پتن کور مے یہ تہ بیان ارکان نکاح کم چھ یت مزن اخ اہم نکاح مجلس اندر زوجان چھ یعنی میاں بیوی چھ ایجاب قبول چھ وغیرہ امہ پتن کر مے بیان نکاح کم واجبات چھ یمو مزن ساروی کھت اہم واجب اخ چھ سہ گو مہر اور یہ تہ گو پتھ کنت بیان اور اتھے پاٹھ کر مے نکہک یم زن سنن ہند نکاح چھ نکاحس مز کم چھ سنن سنت کیا کیا چھ ات نکاحس اندر ات پہ تر مے روشنی یت مزن مے وون کہ اخ اہم سنت سہ گو ولیمہ یس زن مختصر کرنا گھس یون یت اندر فضول خرچی نشن ضروری چھ اجتناب تمہ پتن چلو اخ موضوع حرام نکاح یعنی نکاحس مز یم زن مختلف اقسام چھ یمو مزن کس کس نکاح چھ حرام یت مز مے وون متا چھ حرام حلالہ چھ حرام اتھے پاٹھ نکاحی شگار یت اس کشر پاٹھ اند ہوت چھ ونان یم اس چھ ساری نکاح یم زن حرام چھ اور امہ پتن کر مے اکس دون جمعہن اندر بیان میاں بیوی ہند اخ اکس پاٹھ حقوق مردس کم حقوق چھ خواتین ہن ہند امس خاندارنی ہند اور خاندارنی پاٹھ کم حقوق چھ امس مردس ہند اور یم کت پاٹھ گزارن پنن یہ صحیح طور زندگی یم ساری مسائل گئی پتھ کنتن ماہ رمضان برونہ جمعہن اندر اور آز چھ اسہ اخ اہم موضوع یس زن اللہ تعالیٰ کر رحم نکاح پتہ بسا اوقات درپیش یوان چھ مسئلہ کہ اگر یہ نکاح یہ ازدواجی زندگی فیل گئی ات اندر کس حال اخ چھ کہ یم کت پاٹھ سدھارن یہ پنن یہ
یہ ازدواج زندگی، چونکہ مے کور عرض کہ یم زن نکاح احکام چھ، اگر اس یمن احکامن پٹھ منو ان عمل کرو، اور خصوصا یم زن مے بیان کر کہ اخ اک سید حقوق صحیح طور ادا کرو، یت پٹھ مے تقریبا دون ترین جمعہن اندر وضاحت کر، واریہ کم چھ یہ پاس امکان کہ انسانس واتی، امس مسلمانس واتی طلاقس پٹھ یا خلحس پٹھ نوبت. آج سے اس موضوع یہ نکاح جدائی، یہ سپریشن کت پہ ہک گھت، مگر اوتن پہ کار گھ نوبت واتن. آج دس میں پاس کن تہ اک لٹہ مثال دندچ مثال، کہ انسانس بسا اوقات دندس دود کران، یہ شروع گسان لکچہ دگہ پٹھ، یہ برداشت کران، پتہ یہ تھوڑا بیے گسان، یعنی زیادہ زیادہ پہم تزان، پتہ ڈاکٹرس گسان، پتہ ات علاج لاگان کرن، یہ گھس ٹھیک گھن، کھوان دوا انجیکشن باقی چیز، اخ مرحل واتان کہ یہ تزان، پتہ ات یہ بسا اوقات فلنگ کران، پتہ روٹ کنالنگ کران، باقی چیز کم کم علاج ات تم ساری کران، مگر یل یہ دہ کھ دہ بڑان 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 ساری علاج ون ناکام گسان، امہ پتہ امس نش کہین چار روزان یہ دند نیبر کڑنس. سیم سمجھو تھی مثال نکوی اتھے پہ کہ سٹاٹ اگر اللہ تعالیٰ کر رحم یمن پان ون ان بن گئی، یہ برداشت کریں تھوڑا، اگر یہ برداشت ون باہر گو اتھ علاج کرن، اتھ علاج کرن، بلکہ قرآن تہ ونان کہ امہ ساتن ہسا اختلاف گسہ یمن میاں بیوی، ات کم علاج ات مختلف علاج یم کر مے پتھ کنتھ بیان، یمو مز اخ علاج نصیحت، نصیحت یہ کرنا اتھے پہ سمجھا یہ دویو مز اس غلط آس کران، اگر نا یہ مسل حل گو ات مز یہ منزم سالس تراؤن، مگر سہ گھس نا وچن محلس مز گامس مز کچھ زیوٹ زیوٹ مراد گو یہ کہ امس اس ونان عام کھڑ پنچ نا، یہ گھس وچن کان ہمدرد، یہ گھس وچن درد دل اس زیادہ زور دیت جوڑ دنس پہ بہ نسبت کہ توڑ کرنس پہ، اتھے پہ اس زن تربیت ذہنیت آس تھوان امہ قسم نفرا کر سلیکٹ، یم کران نصیحت، یم سمجھاون، کران برین واش امس دویو مز کس آس غلط کران، بلکہ یل نہ یہ مرحل تہ وات اگر خاتون غلط آس مردس پہ بستر کرن الگ، کمرے چھن ضرورت الگ کرن، بستر کرن الگ، گو اوتامت تہ روز یمن پان ون میاں بیوی، بلکہ اسلامی تربیتس اندر چھ ہلکہ لاین معمولی، مگر سہ لاین گھس نہ آسن یتھ مز زخمی گھس، یتھ مز دگ وتھ، یہ ات پہ اس بچہ کن ساتن کان غلطی چھ کران امس چھ اس معمولی زیر رس کران، پھیکس چھ زیر رسا کران، نرِ چھ زیر رسا کران، مگر یہ چھ آسان سہ لاین کہ امہ سن دگ وتھ، یہ تنبیہ اکس انسانس، تربیتی اسلامیہس اندر چھ لاینس اکھ اجازت اکھ، مگر یہ چھ شروطن تحت، تربیتی اسلامیہس مز چھ اگر کانہہ شرب آس امس چھ کوڑ، اتھے پہ بدکار آس نوجوان امس نکاح آس کرنے امس تہ چھ کوڑ، اتھے پہ چھ بیئی کن کن جائے تربیتی اسلامیہس اندر لاینس اجازت، مگر ات چھ پنن حد بندی، یس زن ونکینس ازکس زمانس اندر چھ گسان مردن ہند طرف خواتینن پہ ات وتھان، یہ چھ نہ جائز کینہہ، بلکہ چھ اڑیو مفسرو وونمت مسواک سۭتۍ، اڑیو مفسرو کور تشریح دوپک مسواک سۭتۍ مسواک گژھہ استعمال کرن، مسواک کیا چھ امہ سۭتۍ لگہ نہ کینہہ، یعنی یہ چھ صرف تحدی تنبیہ امس، اور یل نہ تیتی آل پتہ گئی امہ پتن تیل پتہ تراون پان ون، یم زن اتھ اس ونو زیٹھ دویو طرفو یم زن ات مز سمجھاون اخ اکس کوشش کران، اور اگر تمن اصلح غرض آس انشاء اللہ اللہ تعالیٰ دی تمن توفیق اصلح. خیر مے ون یہ غرض کہ اگر یم ساری علاج ات ناممکن گسن، یعنی ون باسہ کہ فائنلس پہ
نہ ہسا چھنہٕ اَتھ کٕہٕنۍ گُنجٲیِش یِمن بیٚیہِ زندگی پَکناوٕنۍ اوٗرۍ. بیٛاکھ گوٚو یُس زَن أسۍ وٕچھان چھِ واریاہن گَرَن اَندَر, اللہ تعالیٰ کٔرِن رحم, ؤری وادَن چھِ اَکھ أکِس سۭتۍ کَتھٕے ترٛاوان بٲژ زٕ ؤری وادَن. اگر حقیٖقتَس اَندَر وٕچھو اَمہِ کھۄتَن چھُ بہتر طلاق. خیر وۄنۍ کِتھ پٲٹھۍ باسہِ وۄنۍ تِمَن پَنٕنۍ زِندگی چھِ اَسہِ گُزران, لیکِن ییٚلہِ وۄنۍ یَتھ مَرحَلَس پٮ۪ٹھ واتہِ کہِ اَتھ ہَسا چھُ طلاق کَرُن, یہِ طلاق گژھِ کِتھ پٲٹھۍ, طلاقٕکۍ احکام بیان کَرنہٕ برونٛہہ عوامَس میٛٲنۍ گُزٲرِش کہِ یہِ گژھِ نہٕ اِختیار پانَس اَندَر نیُن کینٛہہ. ییٚمہِ ساتہٕ أسۍ نِکاح چھِ کَران, نِکاح کَرنہٕ وِزٮ۪ن چھِ أسۍ اَکھ عالِم اَکھ اَنان یُس خۄطبہٕ چھُ دِوان, یُس ایٖجابہٕ قبوٗل چھِ کَران شرعی طٔریٖقَس اَندَر. ییٚمہِ ساتَن طلاقُک معاملہٕ آسہِ واتان, گۄڈنٮ۪تھ کَرَکھ ژٕ تربیتٕکۍ سٲری پہلوٗ مَراحِل تۄہہِ, ییٚلہِ ژےٚ وۄنۍ باسی کہِ اَتھ نَسا اَندیو نہٕ کِہیٖنۍ نہٕ, اَمہِ پَتَن بُلوو اَکھ دایہِ اَکھ یا گٔے تٔمِس أکِس عالِمَس نِش, تٔمِس وَنہِ پَنٕنۍ یہِ کہانی, سُہ تہِ دی بیٚیہِ مَشوَر, اور ییٚلہِ تٔمِس تہِ باسہِ نہ یَتھ اَندِ نہٕ کِہیٖنۍ نہٕ, پَتہٕ وَنہِ سُہ طلاقُک صحیح طٔریٖقہٕ یَتھ منٛز کُنہِ قٕسمٕچَن کانٛہہ پرٛابلِم گژھِ نہٕ کِرٛییٹ کینٛہہ, کانٛہہ مَسلہٕ نوٚو گژھِ نہٕ کھڑا کینٛہہ. برونٛہہ کُنَتھ وٕچھ تَرَن تۄہہِ فِکرِ پانَے ییٚمہِ ساتَن بہٕ بیان کَرٕ کہِ طلاقَس منٛز کۭتیٛاہ مَسایِل چھِ برونٛہہ کُنَتھ گژھان پَتہٕ, کۭژاہ پرٛابلِمٕز چھِ ہٮ۪کان گٔژھِتھ. مگر عجیٖب کَتھ چھِ یہِ کہِ مَرٕد چھُ سَمجھان کہِ بہٕ ہَسا چھُس با اِختیار, اور یہِ چھُ اَتھ کَران بِلکُل بے دٔریٖق اِستعمال طلاقَس. اور پَتہٕ ییٚمہِ ساتَن أسۍ وٕچھان چھِ یہِ چھُ آسان پھَسیومُت تَتھ بَموارَس منٛز ییٚتٮ۪ن أمِس نیرُن چھُ واریاہ مُشکِل آسان, بَس اوقات واریاہ نامُمکِن آسان. یہِ گژھِ نہٕ مَرٕد یہِ سَمجھُن کہِ ییٚمہِ ساتہٕ مےٚ خۄش گژھِ تَمہِ ساتَن کَرٕ بہٕ یہِ اِستعمال یہِ اِختیار, اَتٮ۪ن گژھِ سَمجھُن کہِ یہِ چھُ أکِس فوجِیَس اَتھِ یا أکِس پُلِس وٲلِس اَتھِ آسان بندوٗق اَکھ اَمن امان قٲیِم تھاونہٕ خٲطرٕ. مگر اَمیُک مطلب گوٚو نہٕ کہِ یہِ پُلِس وول یا یہِ فوجی یُس یہِ آسہِ یہِ ییٚمِس یَژھِ تٔمِس چَلایہِ گوٗلۍ, نہ, چھِ أکِس سِسٹَمَس تحت اَمیُک اِستعمال کَرُن. أمِس چھِ تَگان یہِ بندوٗق چَلاوُن, أمِس چھِ تَگان یہِ گوٗلۍ چَلاوٕنۍ, مگر یہِ چَلایہِ نہٕ یہِ پنٛنہِ مرضی پٮ۪ٹھ, یہِ چَلایہِ نہٕ ییٚمِس خۄش گژھِ تٔمِس کینٛہہ. اَتھ چھُ نِظام اَکھ, اَتھ چھُ سِسٹَم اَکھ. یِتھَے پٲٹھۍ مَردَس نِش چھُ یہِ اِختیار اَمہِ طلاقُک, مگر اَمیُک مطلب گوٚو نہٕ کہِ مَرٕد وۄتھِ تہٕ کَرِ یِتھَے پٲٹھۍ بے دٔریٖق اِستعمال, نہ. اَمہِ خٲطرٕ چھِ میٛٲنۍ گُزٲرِش کہِ اللہ تعالیٰ کٔرِن رحم, اللہ تعالیٰ کٔرِن رحم, اللہ تعالیٰ کٔرِن رحم. ییٚلہِ کٲنٛسہِ اِنسانَس اوٚتنہٕ نَسَن پٮ۪ٹھ نوبت واتہِ, اَمہِ پَتَن گژھِ أکِس عالِمَس نِش گژھُن, تٔمِس وَنُن کہِ مےٚ وَن سا ژٕ صحیح طٔریٖقہٕ کہِ طلاق کِتھ پٲٹھۍ دِمہٕ بہٕ, سُہ وَنہِ صحیح طٔریٖقہٕ طلاقُک اور یِتھ پٲٹھۍ واتہِ اَنٛد. اَتھ منٛز گژھِ نہٕ کُنہِ قٕسمٕچ کانٛہہ پرٛابلِم کینٛہہ. مگر پانَے گژھِ نہٕ یہِ مَرٕد اَمیُک اِستعمال کَرُن کینٛہہ, یہِ چھُ بَڑٕ خطرناک مَسلہٕ آسان, خصوٗصاً تِمَن مَسلَکَن اَندَر یِمَن مَسلَکَن منٛز یی برونٛہہ کُنَتھ یی ترٛےٚ طلاق مُراد. کیٛاہ گوٚو یِمَن زَن یِم زَن ییٚمِکۍ قٲیِل چھِ کہِ أکسٕے مجلِس منٛز ییٚمہِ ساتہٕ ہَسا ترٛےٚ طلاق گژھان, یِم ہَسا چھِ ترٛٮ۪نوَے مُجرا آسان, تِم چھِ اِنتِہٲیی بٔڑِس بَموارَس اَندَر پھَسان ییٚتہِ نَس کانٛہہ نیرنَس کٕہٕنۍ وَتھ چھَنہٕ آسان. لِہٰذا گژھِ اَمہِ چیٖز نِش بَڑٕ اِجتِناب کَرُن, اَمہِ نِش گژھِ بِلکُل بَچنٕچ کوٗشِش کَرٕنۍ. اور الحمدُاللہ سٲنۍ یہِ سوسایٹی, کٔشیٖرِ ہِنٛز سوسایٹی, یہِ چھِ وٕنکیٚنَس دُنیاہَس منٛز تِمو سوسایٹیو منٛز یَتھ منٛز ساروی کھۄتہٕ کَم طلاق چھِ گژھان, اور یہِ چھِ الحمدُاللہ, یہِ چھِ الحمدُاللہ, الحمدُاللہ, یہِ چھِ قابلِ فخر کَتھ کہِ سانہِ وادی کٔشیٖرِ اَندَر چھِ اَمہِ قٕسمُک وٕنکٮ۪ن معاشرٕ. وٕنکٮ۪ن چھِ تِم تہِ معاشرٕ, تِم تہِ سوسایٹی, تِم تہِ مُلک ییٚتہِ 30-30%, 40-50% طلاق چھُ. گوٚو اگر 100 نِکاح چھُ ؤریَس منٛز گژھِ مِثال کے طور پَر, یا رٮ۪تَس منٛز گژھِ 50 گژھان بریک اَپ, 40 چھِ گژھان بریک اَپ. گوٚو ییٚلہِ أسۍ وٕچھو یَتھ سانہِ سوسایٹی اَندَر, یہِ چھِ بَڑٕ قابلہِ یَتھ أسۍ وَنو تعریٖف کَتھ کہِ سانہِ کٔشیٖرِ اَندَر مےٚ چھِ پَنٕنۍ نظر کہِ 1% تہِ آسہِ نہٕ کینٛہہ. لِہٰذا پَزِ اَسہِ اَتھ کوٗشِش کَرٕنۍ, طلاقَس پَزِ نہٕ اَسہِ حوصلہٕ افضٲیی کَرٕنۍ کینٛہہ, طلاقَس پَزِ اَسہِ حوصلہٕ شِکنی کَرٕنۍ. لِہٰذا یِم گَرَس اَندَر زِٹھۍ آسَن, یِمَن پَنٕنِس گَرَس اَندَر پَنٕنۍ نیٚچی آسَن, پَنٕنہِ کورِ آسَن, پَنٕنۍ بٲے آسَن, پَنٕنہِ بیٚنہِ آسَن,
یمن پزن یم سمجھاوین یمن پزن یم ہیچناوین زندگی کت پوٹ پز کرن گزار بسر یمن چن حوصلہ افزائی کرن اسی طلاق دنس پیٹھ یا طلاق ننس پیٹھ ان کی خیر وہ اگر یہ ام قسمچ ضرورت پی تیل کت پوٹ کرو اللہ تعالی بیان فرماون یا ایھا النبی اذا طلقتم النساء فطلقوهن لعدتهن واحصوا العده یہ طلاق کس مشروعیت اس پیٹھ دلیلا یا ایھا النبی اے نبی علیہ الصلوۃ والسلام اذا طلقتم النساء تو مسلمان یل تو پنن گرواجن طلاق دیو فطلقوهن لعدتهن یہ طلاق اسو دیوان عدت اس دوران یہ عدت کیا چھ مراد یعنی کس ٹائم چھ یہ اکس مخصوص ٹائمس اندر ات مز اسو یہ طلاق دیوان یہ کر بہ برونہ کنتن بیان واحصل عدہ اور یہ عدت یعنی یہ پیریڈ یہ ٹائم یہ وقت یہ تھی گزرتن واتق اللہ اللہ تعالیٰ کھوچو گو یہ طلاق دنس مز اللہ تعالیٰ بیان فرمان واتق اللہ اللہ تعالیٰ کھوچن ضروری گو اتن تہ گھن نافرمانی گھن اللہ تعالیٰ سن کی وہ مچھ معمولی کت وہ مچھ یہ ان کھل قصہ اس مرد استعمال ات کر اور پہ اکس بمورس مز پھسان اللہ تعالیٰ بیان فرمان واتق اللہ اللہ تعالیٰ کھوچو واتق اللہ ربکم پنس اللہ تعالیٰ پنس ربس کھوچو لا تخرجوهن من بیوتهن ولا یخرجن الا ان یاتین بفاحشة مبینة وتلک حدود اللہ ومن یتعد حدود اللہ فقد ظلم نفسه لا تدری لعل اللہ یحدث بعد ذلك امرا بنالیات اندر چھ بیاکھ اکھ مسئلہ اللہ تعالیٰ بیان فرما لا تخرجوهن من بیوتهن یم ایس وقت کڑان پنو گھروں مز پنو گھروں مز کی ولا یخرجن اور نہ پس تم نہیں نیرو وچھو گڑ کیا چھ گسان سانی سوسائٹی اندر گڑ چھ وتھان تناز یہ کور چھ وتھان یہ چلان یا یہ لڑکہ یہ چھ ہمس سنان کڑت پتہ آسان یم گڑے مالنس اندر یعنی یمو چھ گڑے آسان سپریشن کرمز بلکہ صحیح شرعی طریق چھ یتی طلاق پتہ تہ چھ یمن روزن پنس گھرس اندر دونونی یہ زن امس یہ پیریڈ ٹائم گزارن امس اخ مخصوص ٹائم سہ کر برہ کنتن بیان سہ امس مرد سن سی گھرس اندر تات مز کیا حکمت چی بڑ بار حکمت چی تات اندر یہ کہ یہ مرد اور یہ خاتون یم ساتن یم اکسی گھرس اندر روزن یہ رلن بیچ اخ نیر کمر مز بیا کٹس مز سمکھن بی ممکن چھ ات مز واریہ یہ کہ یمن گھس پنس پنس ات کرمتس پیٹھ پشیمانی اور یہ کرن بی رجوع وہ اسلامک اصل مقصد چونکہ جوڑ کرن ات اندر توڑ ات اندر اک آپشن اک کہ یل نت کہین اندی تتھس صورتس مزر گھس توڑ اور لہذا بہتر اہد خاطر کہ یہ گزارن یہ پن عدت ات خاندار سنسی گھرس اندر تو خیر یت اندر بیا اک مسلہ سہ کرو برہ کنتن بیان یم آیت تل تور اس فکری کہ طلاق مشروعیت کہ طلاق مشروع شریعت اسلامی ہس اندر ام پتن یہ طلاق طلاقس اندر یم زن الفاظ گھن استعمال یم دہی قسمت آ گو سری بیا گو کھنا سری یت نی کھا معنی آس کنایا یت زن بیا اک معنی آس سری گو مثال کے طور پر کھا ونس دپس مے ہسا دیتی ژے طلاق لفظ طلاق کر استعمال یا دوم لفظن من کشر پہ کر استعمال دپس مے ہسا مکلو مقص یم گئی سری الفاظ یم ساتن یوت لفظ استعمال کر مرد یہ طلاق واقع گسان یل ات پن باقی شروط لبن یم اور تم شروط تم کر بہ برہ کنتن بیان فی الحال ونکینس کات کی امک الفاظ گو یم ساتن مردن استعمال کور دس لفظ مے ہسا دتم ژے طلاق یا مے ہسا دتم ژے کھلا یا مے ہسا مکلو مخص یم گئی سری الفاظ بیا گو کنایا دپس یتی نیر دپس نیر گس پنس مالس ماج نش گس ما پن مالن گو ات زانے ہکن ات نیرت ات ہک یہ مانے نیرت یم یت پہ الفاظ دلالت کر دپس نیر گس مالس ماج نش مراد یہ کہ گس تام مالس ماج نش ہو سکتا یہ بھی ویس مگر یہ ہک امس مراد یہ تیسن کہ امہ آس نیت کرم لفظ طلاق چی یعنی طلاق آس ام نیت کرم اتنس مردس پہ ڈپینڈ کہ ام کیا نیت کر ام ساتن اگر ام نیت کر
یُس زَن یہِ کِنایا چھُ یَتھ أسۍ دوٚیمٮ۪ن لفظن منٛز چھُ وَنان لٲگِتھ وَنُن، اگر أمۍ اَتھ اَندَر نِیت کٔر طلاقٕچ، یہِ تہِ گوٚو طلاقٕے. اگر أمِس نِیت ٲس نہٕ یہِ کہِ بَس اوقات چھُ شرارتَس اَندَر آسان دَپٮ۪س نیر گژھِ ییٚتہِ مالیُن، نیر سۭتۍ ژَل سۭتۍ یا باقٕے اَمہِ قٕسمٕکٮ۪ن الفاظ کَرِ استعمال، أمِس شرارت آسان، شرارتَس منٛز چھُ یہِ وَنان مگر أمِس یہِ پرٛژھنہٕ ژےٚ کیٛاہ ٲسٕے نِیت، دَپہِ ہے مےٚ ٲس نہٕ طلاقٕچ نِیت یہِ کِہیٖنۍ نہٕ، لِہٰذا آو نہٕ یہِ طلاق مُجرا کینٛہہ. حدیٖثَس اَندَر چھُ آمُت کہِ یُس زَن مزاق، مزاقَس منٛز لفظِ طلاق وَنُن، اگر لفظِ طلاق کَرِ استعمال مزاقَس اَندَر، یہِ گوٚو واقعہ. فرمو رسول اللہ صلی اللہ علیہ وسلم ثلاثٌ جدہن جد وحزلہن جد، ترٛےٚ چیٖز چھِ تِم یَتھ منٛز جوک چھُ یِوان سنجیٖدگی مُراد اور ییٚمِچ سنجیٖدگی سنجیٖدگی یہِ چھِ مُراد، یعنی اگر سیٖریَسلی وَنہِ تہٕ یِم یِن سیٖریَسلی نِنہٕ، اگر مزاقَس اَندَر وَنہِ جوکَس منٛز وَنہِ یِم یِن سیٖریَسلی نِنہٕ. یِم چھِ ترٛےٚ چیٖز. اَکھ گوٚو نِکاح، یعنی ییٚمہِ ساتَن ایٖجابہٕ قبوٗل چھِ کَران، اگر أمِس لٔڑکَس وَنو ژےٚ کوٚرتھا قبوٗل، یہِ دَپہِ مےٚ کٔر قبوٗل، پَتہٕ دَپہِ ہے بہٕ اوسُس جوک کَران، یہِ وَسہِ نہٕ نَکھ کینٛہہ، یہِ گوٚو قبوٗل. اَن نِکاح ترٛٮ۪ن چیٖزَن منٛز چھُ جوک تہِ، مزاق تہِ، سنجیٖدگی سان نیُن، سیٖریَسلی نیُن، حقیٖقتَس اَندَر نیُن. وَ طلاق، بیٚیہِ ترٛےٚ طلاق، بیٚیہِ طلاق. گوٚو اگر طلاقَس مُتعلِق کُنہِ ساتَن وَنہِ کانٛہہ مَرٕد پنٛنہِ خاتوٗن، مےٚ ہَسا مۄکلٲو مگر مےٚ دیُتمَے طلاق، یہِ گوٚو طلاق واقعہ. پَتہٕ دَپہِ بہٕ ہَسا اوسُس جوک کَران، نہ یہِ چَلہِ نہٕ جوک ووک کینٛہہ. اَتھ چھِ حدیث آمُت کہِ ترٛٮ۪ن چیٖزَن ہِنٛز جوک تہِ ہَسا چھُ سنجیٖدگی، سُہ ہَسا چھُ سیٖریَسلی نیُن. وَر رَجا، رَجا یعنی رُجوٗع کَرُن، سُہ گوٚو یہِ کہِ یہِ تہِ کَرٕ بہٕ اِنشاء اللہ برونٛہہ کُنَتھ بیان کہِ رُجوٗع معنی کیٛاہ گوٚو. ییٚمہِ ساتہٕ طلاق واقع چھُ گژھان، طلاق کِس أکِس قٕسمَس منٛز چھُ مَردَس آپشَن آسان یوٗ ٹٔرٕن کَرنَس بیٚیہِ، تَتھ چھِ وَنان رُجوٗع. اگر أمۍ طلاق اوس دیُتمُت اور أمِس اوس وٕنہِ رُجوٗوُک حق، أمۍ کوٚر مزاقَس اَندَر دوٚپُن مےٚ ہَسا کٔرٕکھ ژٕ بیٚیہِ اٮ۪کسٮ۪پٹ خانٛدارٮ۪نۍ، یا مےٚ ہَسا نیوٗ پَنُن طلاق واپَس، یا کانٛہہ اَمہِ قٕسمُک یَتھ منٛز یُس زَن رُجوٗوَس پٮ۪ٹھ دَلالت آسہِ کَران، یی ماننہٕ بیٚیہِ رُجوٗع. گوٚو یِم ترٛےٚ چیٖز چھِ یِمہٕ یَتھ منٛز بَڑٕ احتِیاطٕچ ضٔروٗرت چھِ، خاص کَر چھُ اَتھ اَندَر یُس زَن زیادٕ واقع گٔژھِتھ سُہ گوٚو طلاق. بَسا اوقات چھِ مَرٕد کٲتیٛاہ آسان تِمہٕ، یہِ چھُ خانٛدارنہِ وَنان ہسا مےٚ ہَسا مۄکلٲومَکھ، پَتہٕ چھِ یِوان مولوی صٲبَس ہے مےٚ نہ حظ اوس نہٕ یہِ مقصد کِہیٖنۍ نہٕ، مےٚ کوٚر گۄڈَے عرض. کیٛاہ اَتھ چھِ الفاظ وٕچھِنۍ، الفاظ چھِ اَتھ دۄیہِ قٕسمٕکۍ، اگر لفظ سٔری چھُ اور نِکۍ طلاقٕکۍ باقٕے شروٗط لَبنایہِ، یہِ گوٚو طلاق واقع. ہاں اگر ژےٚ وۄنۍ کھوژناونہٕ خٲطرٕ اوسُے بَسا اوقات، یا یَتھ أسۍ وَنو کُنہِ ساتہٕ چھُ أمِس پٮ۪ٹھ دَباو ترٛاونہٕ خٲطرٕ وَنُن، تیٚلہِ مہٕ کَر ژٕ لفظ طلاق استعمال کینٛہہ، لفظِ کھُلا، لفظِ مۄکلاوُن، یِم مہٕ کَر استعمال کینٛہہ، تیٚلہِ گٔے کِنایے استعمال کَرُن، مگر تَتھ منٛز گژھِ نہٕ نِیت آسٕنۍ طلاقٕچ. وٕچھو یہِ گوٚو اِبتِداہَس اَندَر، یُس مےٚ ووٚن کہِ یہِ مَرٕد چھُ دَپان ہے کَران استعمال یِم الفاظ، مگر پَتہٕ چھُ پھَسان بَموَرَس اَندَر، اَتہِ چھُنہٕ آسان نیرنَس کانٛہہ آپشَنٕے، اَمہِ پَتہٕ چھُنہٕ کانٛہہ ایٚگزِٹٕے آسان أمِس. لِہٰذا گژھِ اَمٮ۪ن الفاظَن ہُنٛد خاص خیال تھاوُن. اللہ تعالیٰ ہَس منٛگو پَردِگار آسہِ دِ حق وَنُک توفیٖق، پَردِگار آسہِ دِ حَقَس پٮ۪ٹھ عمل کَرنُک توفیٖق. اَقوٗلُ قَوْلِ ہٰذَا اَسْتَغفِرُ اللّٰهَ لِی وَلَکُم فَاسْتَغفِرُوا اِنَّهُ غَفُورٌ رَحِیمٌ.